اکبر۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ ربنا تقبل منا انک انت السمیع العلیم۔ پروردگار کٔرِن یہِ عمل پننہِ دربارٕ قبوٗل۔ آمین۔ ییٚمیُک فیض واتنٲیِن سٲرسٕے اُمتس۔ آمین۔ ییٚتہِ کٮ۪ن گامہٕ کٮ۪ن تمام مرد و زنن کٔرِن اللہ تعالیٰ پننِس رحمتس اندر جاے۔ آمین۔ پننِس کرمس تہٕ فضلس اندر جاے۔ آمین۔ یِم امہِ خٲطرٕ کوشان، تِہنٛز یہِ کوٗشش کٔرِن پننہِ دربارٕ قبوٗل۔ آمین۔ امیُک خیر کٔرنکھ دُنیاہس اندر تہِ عطا، آمین۔ آخرتس اندر تہِ عطا۔ آمین۔ یِمو امہِ خٲطرٕ تگدو کٔر، کوٗشش کٔر، یِمو امہِ خٲطرٕ رۄپیہِ 10 باقٕے مدد کوٚر، اللہ تعالیٰ کٔرِن تِہُنٛد یہِ سورُے پننہِ دربارٕ قبوٗل۔ آمین۔ اللہ تعالیٰ کٔرنکھ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ آمین۔ رب العالمین کٔرِن یہِ مسجد تعمیٖر کرنس منٛز پنٕنۍ غیبی مدد اَسہِ عطا۔ بسم اللہ الرحمن الرحیم۔ اللہ اکبر۔ اللہ اکبر۔ ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم وصلى الله على النبي نبينا محمد وآله وصحبه اجمعين۔ اڈلش ماگام کیو مسلمانو دیُت ہٲیِتھ، أسۍ ہسا چھِ حصی تعمیٖر کرن وٲلۍ تہِ، الحمدللہ۔ امہِ پتہٕ چھُ رۄب سٕنٛدِ یژھنہٕ سۭتۍ أسۍ معنوی تعمیٖر کرن وٲلۍ تہِ۔ معنوی تعمیٖر گوٚو، أسۍ ہسا کرہون پانٛژھ وقت نماز ادا کرنہٕ سۭتۍ یِم مساجد آباد۔ أسۍ ہسا کرہون ذکر و اذکار کرنہٕ سۭتۍ یِم مساجد آباد۔ أسۍ ہسا کرہوکھ انشاءاللہ درسِ قرآنس منٛز بیہنہٕ سۭتۍ، درسِ حدیثس منٛز بیہنہٕ سۭتۍ، دیٖن ہیٚچھُن تہٕ ہیٚچھناونہٕ کِس کردارس منٛز یِم مسجد آباد انشاءاللہ۔ رۄب فرماوان، ؤلِو بہٕ ونہو یِمن مسجدن کم چھِ آباد کرن وٲلۍ۔ رۄب دپان، سارنٕے میلہِ نہٕ توفیق، البتہٕ یِمن یِم کوالٹیز آسن، یِم اوصاف آسن۔ گۄڈٕنیُک وصف، من آمن باللہ، مسجد کرِ سُہ تعمیٖر، رۄپیہِ 1000 دی سُہ، درسِ حدیثس منٛز بیٚہہِ سُہ، درسِ قرآنس منٛز بیٚہہِ سُہ، تلاوت کرِ سُہ، ذکر و اذکار کرِ سُہ، یتھ مسجد دی دٲر سُہ، یتھ مسجد دی ششتٕر کوینٹل سُہ، یتھ مسجد دی باجر ٹِپر سُہ، یتھ مسجد دی سیٚکہِ ٹِپر سُہ، یتھ مسجد دی بالی تہٕ سۄنہٕ وَس سموج تہٕ سکوڑ۔ من آمن باللہ، یِمن یقین چھُ اللہ تعالیٰ چھُ اسہِ امیُک نعم البدل دِنہٕ وول، امیُک بہترین معاوضہٕ عطا کرن وول، امیُک بہترین اجر عطا کرن وول، امیُک بہترین صلہ عطا کرن وول۔ رۄب فرماوان، انما یعمر مساجد اللہ۔ ؤنِو حض یِمن از اڈلش ماگام کٮ۪ن مسلمان، ؤلِو بہٕ ونہو کم چھِ یِم گرٕ آباد کران۔ تِمن ہُنٛد گۄڈٕنیُک وصف چھُ من آمن باللہ، یِمن اللہ تعالیٰ ہس پٮ۪ٹھ چھُ پژھ، یِمن اللہ تعالیٰ ہس پٮ۪ٹھ چھُ یقین۔ رب العالمینن چھُ تۄہہِ تہٕ مےٚ ووٚنمُت، ییٚمہِ تہِ ساتہٕ تُہۍ اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ چھُو پنُن پان کران نیکی اندر پیش، پنُن پان کران وفادٲری اندر پیش، من جاء بالحسنۃ فلہ عشر امثالہا، یُس زن اللہ تعالیٰ سٕنٛدِ خٲطرٕ اکھ نیکی چھُ انجام دِوان، فوری چھُ تٔمِس 10 گنہٕ تمیُک بدلہٕ دِوان پروردگار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وكفى والصلاة والسلام على نبي المصطفى نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. وقال النبي صلى الله عليه وسلم: من بنى لله مسجدا بنى الله له بيتا في الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، درود و رحمت ٲسِن تمام پیغمبران عظام علیہم الصلوۃ والسلامن، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ گامس چھُ مبارک اڈلش ماگام، یُس تحصیل سری گفوارس اندر اکھ تاریخی تہٕ معروف گام چھُ۔ ییٚمۍ گامن چھِ پنٕنۍ تاریخ رقم کٔرمٕژ سُنہری حروفو سۭتۍ۔ وُنیُک تام چھُ ییٚمۍ گامن ترٛٮ۪ن جامعہن تعمیٖر کوٚرمُت مکمل، الحمدللہ۔ از چھِ ژوٗرِم جامع اہل حدیث ییٚتھٮ۪نس تعمیٖر سپدان، یتھ اندر ییٚتہِ کیو مرد و مستوراتو بلا لحاظ مسلک و جماعت قابل افتخار کردار چھُ پیش کوٚرمُت۔ کینٛژو چھُ سۄنوس پیش کوٚرمُت، کینٛژو چھُ جنسی پیش کوٚرمُت، کینٛژو چھُ نقد پیش کوٚرمُت۔ ییٚتِکۍ تمام مرد و مستورات چھِ قابل مبارک، یِمو پننہِ دیندار آسنُک بیان ثبوت چھُ پیش کوٚرمُت۔ أسۍ ہسا چھِ تِمن اوصافن ہٕنٛدۍ مٲلِک، یِم اوصاف مسجد تعمیٖر کرن والٮ۪ن ہٕنٛدۍ بیان کٔرۍ قرآن پاکن تہٕ نبی رحمت صلی اللہ علیہ وسلم ہن۔ ییٚمۍ گامن دیُت ہٲیِتھ، أسۍ ہسا چھِ، وما تقدموا لأنفسكم من خير تجدوه عند الله۔ اسہِ ہسا چھِ یتھ کتھِ پٮ۪ٹھ ایمان، یہِ کینٛژھا تہِ أسۍ برونٛہہ کُن سوزو، یہِ کینٛژھا تہِ أسۍ پننیو اتھو سوزو، یہِ کینٛژھا تہِ أسۍ پننہِ ذاتہٕ کرو، تمیُک اجر، تمیُک پھل دی اسہِ پننہِ دربار ربِ کائنات۔ ییٚمۍ گامن دیُت ہٲیِتھ، أسۍ ہسا چھِ فاستبقوا الخیرات، أسۍ ہسا چھِ نیکی ہٕنٛزن کامٮ۪ن اندر سبقت پیش کران۔ ییٚمۍ گامن دیُت ہٲیِتھ، أسۍ ہسا چھِ قرآن مجید کہِ ییٚمہِ آیتٕکۍ الحمدللہ عملی پیروکار، تعاونوا علی البر والتقوی۔ أسۍ ہسا چھِ نیکی ہٕنٛدٮ۪ن کامٮ۪ن منٛز، أسۍ ہسا چھِ تقوہچٮ۪ن کامٮ۪ن منٛز أکِس اکھ کران ہیلپنگ ہینڈ پیش، أکِس اکھ کران معاون و مددگار پنٕنۍ ذات پیش، چاہے سُہ مساجدن ہُنٛد معاملہٕ آسہِ، چاہے سُہ درسگاہن ہُنٛد معاملہٕ آسہِ، چاہے سُہ آفت زدن ہُنٛد معاملہٕ آسہِ، چاہے سُہ غریب غرباتن ہُنٛد معاملہٕ آسہِ۔ ییٚمہِ تہِ ساتہٕ اَسہِ آلو چھُ کران دیٖن، أسۍ ہسا چھِ پننہِ بساط مطابق پنُن پان دِوان وفادار و وفاشار پیش کٔرِتھ۔ اتھ کردارس چھِ أسۍ مبارکباد دِوان۔ یہِ کردار کٔرنو مزید اللہ تعالیٰ برکتس اندر پیش۔ امیُک فیض کٔرنو اللہ تعالیٰ تُہنٛدِس اہل و عیالس عطا، تُہنٛدٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن عطا۔ یِم گُزریمٕتۍ تِمن کٔرنو مغفرت پروردگار، یِم قرض دار تِہنٛدِس قرضس کٔرِن نکھوت پروردگار، یِم بے اولاد تِمن کٔرِن اولاد صالح عطا۔ یِمو ماجو کوریو پنٕنۍ بالی، پنُن رِنگ، پنُن سۄنوس، یِمو مردو پنٕنۍ رۄپیس 10,000، رۄپیس 50,000، یِمو سیمنٹ بیگ، یِمو سیٚکہِ ٹِپر، یِمو باجرِ ٹِپر، یِمو کنہِ گٲڑۍ، یِمو لٔکرِ پھُٹ مسجدن ہٕنٛدِ خٲطرٕ وقف کوٚر، اللہ تعالیٰ کٔرنو تمیُک خیر دنیا و اخروی زندگی اندر عطا۔ اللہ تعالیٰ چھُ پننِس کلامِ مبینس اندر ونان، ؤلِو بہٕ ونہو یِمن کامٮ۪ن منٛز کم مسلمان آسن بڑھ چڑھ کر حصہٕ نِوان۔ یِمو عربی پوٚرمُت آسہِ، تِمن چھِ پتہ، ربن کوٚر کلمہ حصر بیان، انما، تمام لُکو اندر، تمام مسلمانو اندر اگر تۄہہِ وٕچھِنۍ آسِوٕ، کم چھِ یِمن اوصافن ہٕنٛدۍ مٲلِک؟ ؤلِو تیٚلہِ ونہو بہٕ۔ رب دپان، تمام مسلمانو منٛز چھِ یِمے لوٗکھ یِم مسجدن چھِ تعمیٖر کران۔ اگرچہِ کرورن اندر، اربن اندر آسہِ مسلمانن ہُنٛد تعداد، مگر یِمو تمام مسلمان تعداد منٛز کٔرۍ منتخب اللہ تعالیٰ ہن مسجد تعمیٖر کرنہٕ خٲطرٕ یِم مسلمان، یِمن ہٕنٛدۍ اوصاف ربن کٔرۍ پانے بیان۔ انما یعمر مساجد اللہ، بے شک تمام مسلمانو منٛز چھِ یِمے لوٗکھ یِم اللہ تعالیٰ سٕنٛدۍ گرٕ چھِ تعمیٖر کران۔ تُہۍ سٲری چھِو زانان، یہِ تعمیٖر چھُ دۄیہِ قٕسمُک۔ اکھ گوٚو معنوی تعمیٖر، بیٛاکھ گوٚو حِسی تعمیٖر۔ اکھ گوٚو چار دیوٲری کھڑا کرٕنۍ، دٲر، دروازٕ، امیُک چھت، امیُک کٕن، امچہِ لبہٕ، امکہِ ضروٗریات پوٗرٕ کرنہِ۔ اکھ گوٚو حِسی تعمیٖر، یہِ کینٛژھا اتھ میٹیریل رنٛگۍ ضروٗرت چھِ۔ اڈلش ماگام کیو مسلمانو دیُت ہٲیِتھ، أسۍ ہسا چھِ حِسی تعمیٖر کرن وٲلۍ تہِ، الحمدللہ۔ امہِ پتہٕ چھُ رب سٕنٛدِ یژھنہٕ سۭتۍ أسۍ معنوی تعمیٖر کرن وٲلۍ تہِ۔ معنوی تعمیٖر گوٚو، أسۍ ہسا کرہون پانٛژھ وقت نماز ادا کرنہٕ سۭتۍ یِم مساجد آباد۔ أسۍ ہسا کرہون ذکر و اذکار کرنہٕ سۭتۍ یِم مساجد آباد۔ أسۍ ہسا کرہوکھ انشاءاللہ درسِ قرآنس منٛز بیہنہٕ سۭتۍ، درسِ حدیثس منٛز بیہنہٕ سۭتۍ، دیٖن ہیٚچھُن تہٕ ہیٚچھناونہٕ کِس کردارس منٛز یِم مسجد آباد انشاءاللہ۔ رب فرماوان، ؤلِو بہٕ ونہو یِمن مسجدن کم چھِ آباد کرن وٲلۍ۔ رب دپان، سارنٕے میلہِ نہٕ توفیق، البتہ یِمن یِم کوالٹیز آسن، یِم اوصاف آسن۔ گۄڈنیُک وصف، من آمن باللہ، مسجد کرِ سُہ تعمیٖر، رۄپیہِ ساس دی سُہ، درسِ حدیثس منٛز بیہہِ سُہ، درسِ قرآنس منٛز بیہہِ سُہ، تلاوت کرِ سُہ، ذکر و اذکار کرِ سُہ، یتھ مسجد دی دٲر سُہ، یتھ مسجد دی ششتٕر کوینٹل سُہ، یتھ مسجد دی باجر ٹِپر سُہ، یتھ مسجد دی سیٚکہِ ٹِپر سُہ، یتھ مسجد دی بالی تہٕ سۄنہٕ وَس سموج تہٕ سکوڑ۔ من آمن باللہ، یِمن یقین چھُ اللہ تعالیٰ چھُ اسہِ امیُک نعم البدل دِنہٕ وول، امیُک بہترین معاوضہٕ عطا کرن وول، امیُک بہترین اجر عطا کرن وول، امیُک بہترین صلہ عطا کرن وول۔ رب فرماوان، انما یعمر مساجد اللہ۔ ؤنِو حض یِمن از اڈلش ماگام کٮ۪ن مسلمان، ؤلِو بہٕ ونہو کم چھِ یِم گرٕ آباد کران۔ تِمن ہُنٛد گۄڈنیُک وصف چھُ من آمن باللہ، یِمن اللہ تعالیٰ ہس پٮ۪ٹھ چھِ پژھ، یِمن اللہ تعالیٰ ہس پٮ۪ٹھ چھُ یقین۔ رب العالمینن چھُ تۄہہِ تہٕ مےٚ ووٚنمُت، ییٚمہِ تہِ ساتہٕ تُہۍ اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ چھُو پنُن پان کران نیکی اندر پیش، پنُن پان کران وفادٲری اندر پیش، من جاء بالحسنۃ فلہ عشر امثالہا، یُس زن اللہ تعالیٰ سٕنٛدِ خٲطرٕ اکھ نیکی چھُ انجام دِوان، فوری چھُ تٔمِس 10 گنہٕ تمیُک بدلہٕ دِوان پروردگار۔ یِم مسجد تعمیٖر کرن وٲلۍ چھِ آسان، یِمن چھِ پژھ آسان، اسہِ کرِ اللہ تعالیٰ اتھ نیکی بدل 10 گن فوراً عطا، پتہٕ کرِ اخلاص مطابق 700 گن عطا، 700,000، 700 کرور، 700 لچھ، 700 ابد، 700 خرب کرِ اسہِ پتہٕ امیُک بدلہٕ عطا ذاتِ پاکہِ حضرت اللہ جل شانہ۔ گۄڈنیُک وصف چھُ تِمن، یِم مسجد چھِ آباد کران، سُہ گوٚو من آمن باللہ، یِم زن اللہ تعالیٰ ہس پٮ۪ٹھ چھِ یقین تھاوان۔ یُتُے یوت نہٕ کینٛہہ، والیوم الآخر، یِمن یہِ پتہ اسہِ چھُ دُنیا ترٛاوُن، آخرتس اندر چھُ اسہِ جواب دیُن رب العالمین سٕنٛدِس دربارس اندر۔ مےٚ پرٛژھِ مالس متعلق تہِ رب، من این اکتسبہ، ون یہِ مال کمو وتو کمومُت، وفیما انفقتہ، یہِ مال کمن وتن منٛز کوٚرُتھ خرٕچ۔ ییٚلہِ مےٚ اللہ تعالیٰ سُنٛد گرٕ آسہِ ییٚتہِ پننہِ مالہٕ سۭتۍ کوٚرمُت آباد، مےٚ دِژ بشارت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، من بنى مسجدا صغيرا كان أو كبيرا۔ اڈلش ماگام کیو غیور مسلمانو، ترمذی شریف کہِ حوالہٕ فرمووُکھ، بروایت حضرت انس بن مالک رضی اللہ تعالی عنہ، من بنى مسجدا صغيرا كان أو كبيرا، سۄ لۄکٕٹ ٲسۍتن یا بٔڑ ٲسۍتن۔ کۭژاہ لۄکٕٹ؟ كمفحص قطاة أو أصغر۔ ابن ماجہ کتاب المساجد کہِ حوالہٕ، كمفحص قطاة أو أصغر۔ أمۍ آسہِ گٲنٛٹہٕ ٲلِس برابر مسجد کٔرمٕژ تعمیٖر، أمۍ آسہِ گٲنٛٹہٕ ٲلِس کم مسجد کٔرمٕژ تعمیٖر، یا گٲنٛٹہٕ ٲلِس برابر یا اَمہِ کھۄتہٕ تہِ کم آسن مسجد کٔرمٕژ تعمیٖر۔ شارحینِ حدیث چھِ سمجھاوان، یۄس مسجد گٲنٛٹہٕ ٲلِس برابر آسہِ، تتھ منٛز یی نہٕ قیام کرنہٕ، رکوع کرنہٕ، سجدٕ کرنہٕ، تیٚلہِ کیٛاہ گوٚو گٲنٛٹہٕ ٲلِس برابر یا اَمہِ کھۄتہٕ کم؟ أمۍ آسہِ اتھ برابر مسجد کوٚرمُت میٹیریل پیش، مسجد کوٚرمُت تعاوُن پیش، مسجد کوٚرمُت مدد پیش۔ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم چھِس بشارت دِوان، بنى الله له بيتا في الجنة، أمِس دی اَمیُک معاوضہٕ پروردگار، جنت بناوس أمۍ سٕنٛدِ خٲطرٕ۔ اکھ گرٕ آسہِ جنتس منٛز مخصوٗص أمِس مسجد بناون وٲلۍ سٕنٛدِ خٲطرٕ رۄبِ کائناتن تھوٚومُت آخرت کِس دۄہس منٛز تیار۔ اوے چھِ مسجد تعمیٖر کرن وٲلۍ دوٚیِم وصف سُہ تھاوان، واليوم الآخر، یِم آخرت کِس دۄہس پٮ۪ٹھ چھِ تھاوان یقیٖن۔ امہِ پتہٕ وأقام الصلاة، بیٚیہِ چھِ نماز کران قٲیِم، پانٛژھ وقت نماز، فرض نماز، سُنت نماز، نفل نماز۔ اگرچہ سُنت نفل چھُ گرن منٛزٕے پرُن افضل، مگر یِم چھِ تحیت المسجد تہِ پران، تحیت الوضو تہِ پران۔ یِم چھِ الحمدللہ پنُن ڈیکہٕ، یِم چھِ پنُن وجوٗد نمراوان اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ یِم چھِ نماز قٲیِم کرن وٲلۍ آسان، وآتى الزكاة، بیٚیہِ چھِ زکوٰۃ دِنہٕ وٲلۍ آسان، ولم يخش إلا الله۔ یِم چھِنہٕ وٕچھان گام کیٛاہ وَنہِ، ژےٚ ٲس یا سیرِ گٲڑۍ دِنۍ، ژےٚ ٲس یا شِشتٕرس 10 کوینٹل دیُن، ژےٚ ٲس یا سیٖمٹس 100 بیگ دیُن، ولم يخش إلا الله۔ یِم مسجد بناون وٲلۍ چھِنہٕ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ کھوژان۔ یِمن چھِ آسان صرف رضا، اسہِ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مسجد بناون والٮ۪ن چھُ اکھ وصف، یِم چھِ اللہ تعالیٰ ہس کھوژوٕنۍ آسان۔ ولم يخش إلا الله، یِم چھِ اللہ تعالیٰ ہس کھوژوٕنۍ آسان۔ رۄب چھُکھ یورٕ دستار گنڈان، بشارت دِوان، خوشخبری دِوان۔ فعسى أن يكونوا من المهتدين۔ یِمنٕے پزِ وۄمید تھاوٕنۍ، یِمنٕے لُکن چھِ لیکھان ہدایت یافتن منٛز پروردگار۔ زٕ مسلہٕ کرو بیان، تمہِ پتہٕ کرو اختتام۔ رۄب دپان، اگر تۄہہِ وٕچھِنۍ آسِوٕ اللہ تعالیٰ سُنٛد خوف کمن چھُ، تِم گٔے تِم یِم مسجد تعمیٖر کرن وٲلۍ۔ رۄب دپان، اگر تۄہہِ وٕچھِنۍ آسِوٕ ہدایت یافتہٕ کم گٔے، تِم گٔے تِم یِم زن مسجد تعمیٖر چھِ کران۔ ہدایت یافتَے کرن مسجد تعمیٖر، یِمن اللہ تعالیٰ سُنٛد خوف تہٕ خشیت، تِمے کرن مسجدن تعمیٖر۔ بہٕ چھُس پننہِ طرفہٕ، پننہِ جماعت کہِ طرفہٕ اڈلش کٮ۪ن تمام مرد مستوراتن مبارک بٲدی پیش کران، یِمو یہِ مسجد بناونس اندر تہِ چھُ پنُن کلیدی کردار کوٚرمُت پیش۔ مستقبل قریبس اندر آسہِ مارچس اندر اکھ سالانہٕ جلسہٕ ییٚمہِ مسجد ہٕنٛدِ حوالہٕ، انشاءاللہ، ییٚمہِ دۄہ تمام اڈلچِکۍ مسلمان مرد و مستورات تھاین تیٲری، تِم کرن پننہِ بساط مطابق یہِ مسجد تمہِ دۄہ أکسٕے جلسس اندر تعمیٖر کرنُک کردار پیش۔ کانٛہہ دی شِشتٕر کوینٹل، کانٛہہ دی انشاءاللہ امہِ پتہٕ سیمٹس 10 بیگ، کانٛہہ دی انشاءاللہ امہِ پتہٕ باجرس 10 گاڑِ، کانٛہہ دی سیٚکٮ۪س 10 گاڑِ، کانٛہہ دی دٲر، کانٛہہ دی درواز، کانٛہہ دی بیٚیہِ کانٛہہ میٹیریل۔ أسۍ تھاوو وۄمید، ییٚلہِ أسۍ مارچس اندر تۄہہِ برونٛہہ کنہِ دامن پھہلاوو، تمہِ دۄہ آسہِ تمام مسلمان یہِ مسجد تعمیٖر کرنس اندر پیش پیش۔ یُس وُنیُک تامتھ سانیو ہمشیرو، سانیو کوریو، سانیو ماجو، سانیو بزرگو، سانیو بچو، سانیو بچیو، سانیو ماجو یُس تہِ مدد وُنیُک تام کوٚر، رۄبس منٛگو، یِتھ پٲٹھۍ ابراہیم علیہ الصلوۃ والسلامن کعبۃ اللہ تعمیٖر کرنہٕ پتہٕ دعا مۄنگ، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ۔ ییٚلہِ تعمیٖر ٲسۍ بُلند کران، دیوار ٲسۍ بُلند کران کعبۃ اللہٕکۍ، حضرت ابراہیم، حضرت اسماعیل علیہم الصلوۃ والسلام، پتہٕ ٲسۍ دۄشوے مٲلۍ پٔتھٕر کران زارٕ پار، ربنا تقبل منا انک انت السمیع العلیم۔ اے سانہِ رۄبہٕ، یُس یہِ تعمیٖر اَسہِ چانہِ رضا خٲطرٕ کوٚر، أسۍ چھِ دۄشوے مٲلۍ پٔتھٕر کران زارٕ پار، وۄنۍ کٔرۍزِ یہِ سٲنۍ عمل پننہِ دربارٕ قبوٗل۔ اڈلچھ کٮ۪ن مُسلمانن ہٕنٛز یہِ عمل تہِ کٔرِن پننہِ دربارٕ قبوٗل۔ کٔرنو اللہ تعالیٰ پننِس رحمتس اندر جاے، پننِس برکتس اندر جاے۔ ییٚتہِ کٮ۪ن بیمارن کٔرِن شفا، أنٛدرِمٮ۪ن مرضن کٔرنکھ أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کٔرنکھ نیٚبری شفا۔ یِم أسۍ زانوہکھ واریاہ وٕنکٮ۪س چھِ عالمِ برزخس اندر، تِہنٛز قبر کٔرِن پرنور، تِہنٛز لحد کٔرِن پرنور۔ ییٚمہِ گامہٕ کٮ۪ن امواتن کٔرِن مغفرت، مومنن کٔرِن مغفرت، مومناتن کٔرِن مغفرت، طلبہن کٔرِن کامیاب، طالباتن کٔرِن کامیاب۔ ییٚمہِ گامہٕ کٮ۪ن نڑِ مزوٗرن کٔرِن یٲری، زمیٖندارن کٔرِن یٲری، تاجر پیشن کٔرِن یٲری، ملٲزم پیشن کٔرِن یٲری، نان گارن کٔرِن یٲری، زمیٖندارن کٔرِن یٲری۔ رب العالمین کٔرِنو باغاتن برکت عطا۔ رب العالمین کٔرِن تُہنٛزِ نڑِ رٲچھ۔ رب العالمین کٔرِن تُہنٛدِ زیننس رٲچھ، میننس رٲچھ، تولنس رٲچھ۔ اللہ تعالیٰ کٔرِنو خرچاوُن پننہِ دربارٕ قبول۔ یِم بے اولاد تِمن کٔرِن اولاد صالح عطا۔ یِم وٕنہِ بے نکاح تِمن کٔرِن صالح جوڑٕ عطا، تِمن کٔرِن صالح جوڑٕ عطا۔ یِم با نکاح تِمن کٔرِن ڈٮ۪کہٕ پورٮ۪ر عطا۔ یِم سانہِ کورِ بالغ یِمن ؤلِن حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ سانٮ۪ن گوٚبرن ؤلِن حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ رب دِیِن آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ ربا خۄشک سٲلی نِش نجات، ربا خۄشک سٲلی نِش نجات، ربا قحط سٲلی نِش نجات، ربا قحط سٲلی نِش نجات، ربا پننہِ عذاب نِش نجات، پننیو آزمٲیشو نِش نجات۔ ربا پننہِ رحمتُک کر نزول، ربا پننہِ رحمتُک کر نزول، ربا پننہِ رحمتُک کر نزول۔ پروردگارا سٲنۍ دٔدمٕژ زمیٖن سگناوُن، سٲنۍ دٔدمٕژ زمیٖن سگناوُن۔ پروردگارا بیماریو نِش نجات، پروردگارا بیمارن شفا، روحٲنی بیمارن شفا، جسمٲنی بیمارن شفا۔ ییٚمہِ گامہٕ کٮ۪ن تمام مردم مسلمانن ہُنٛد نذران کر پننہِ دربار قبول۔ یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ کر اسہِ غمو نِش آزاد، ہمو نِش آزاد، پریشٲنیو نِش آزاد۔ گرن ہاو سکوٗنُک بہار، امن و شانتی ہُنٛد بہار۔ اولاد بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار، کورِ بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار، گوٚبرِ بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار۔ تمام بے روزگار گوٚبرن کر حلال روزی عطا۔ یِم تہِ بے روزگار پٔرِتھ لیکھِتھ تِمن کر حلال روزی عطا۔ پروردگارا نڑِ مزوٗرن کر یٲری، پروردگارا نڑِ مزوٗرن کر یٲری، عیال بارن کر یٲری۔ یہِ گام کرُن عبدالآباد، یہِ علاقہٕ کرُن عبدالآباد۔ پروردگارا یتھ گامس کر اتحاد عطا، اخوت عطا، بھائی چارہ عطا۔ دِکھ آفات و بلیاتو نِش نجات، کرُکھ پننہِ مغفرتُک نزول، کرُکھ پننہِ کامیٲبی ہُنٛد نزول، کامرٲنی ہُنٛد نزول۔ پروردگارا اسہِ پوشناو یہِ رشتہٕ تا حیات۔ پروردگارا سون اسلٲمی رشتہٕ تھاو مستحکم تہٕ مضبوٗط۔ پروردگارا نظرِ بد نِش نجات، حسدٕ نِش نجات، بغضہٕ نِش نجات، عداوت نِش نجات۔ یِم امہِ خٲطرٕ میٲنۍ گوٚبرۍ ذمہ دار، فارغین کوشاں، تِمن سارنٕے ہٕنٛز کوٗشش کر پننہِ دربار قبول۔ ولُکھ عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار، کامرٲنی ہُنٛد دستار۔ رب العالمین دینو دُنیاہس اندر تہِ عزت، آخرتس اندر تہِ عزت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. یِم بچہِ، یِم نرِ مزوٗر چھِ سوزان 100 رۄپیہِ، 500 رۄپیہِ، رب کٔرنو یہِ نذرانہٕ قبول۔ بچن ہُنٛد ہٲنیو بہار، یِمن کٔرنو اللہ تعالیٰ تُہنٛدٮ۪ن چشمن ہُنٛد شہجار عطا۔ اللہ تعالیٰ کٔرِن اسہِ تہِ پننٮ۪ن والدینن ہٕنٛدٮ۪ن فرمانبردار اولادن منٛز شُمار، تِمن تہِ ؤلِن عزت و وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار، سارنٕے امواتن کٔرِن مغفرت۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔